السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیتن تۄہہِ تہِ اَسہِ پنٛنِس حِفظِ امانَس منٛز۔ آز رَنو أسۍ پاچہِ۔ پاچَن چھِ مےٚ گنٛزنہٕ پَتہٕ چھٔلِتھ چھٔکِتھ لۄکٕٹۍ لۄکٕٹۍ ٹُکرٕ کٔرۍمٕتۍ تہٕ یِم پاچہِ لاجہِ مےٚ رایِس کُکرَس منٛز رَننہٕ باپَتھ۔ تہٕ وۄنۍ ترٛوو مےٚ یِمَن پٮ۪ٹھٕ آب، تقریٖباً ترٛٲے مےٚ یِمَن آبَس 2 لیٖٹر تہٕ سۭتی ترٛاوٕ بہٕ یِمَن نوٗن تہٕ لیٚدٕر تہٕ اَمہِ پَتہٕ تھاوَن بہٕ رایِس کُکرَس ٹھان بنٛد تہٕ دَمہٕ سۭتۍ گژھن یِم بِلکُل اَصٕل پٲٹھۍ رایِس کُکرَس منٛز تیار۔ فی الحال لٔگۍ یہِ پاچَن پاکھ تہٕ یَپٲرۍ کِنۍ نِکراو بہٕ گَنٛڈٕ زٕ ترٛےٚ تہٕ سۭتی وَنہٕ بہٕ لیڈیٖز پرٛابلِمَن مُتعلِق نُسخہٕ تہِ۔ مےٚ چھِ وۄمید زِ تُہۍ وٕچھِو ویٖڈیو ٲخرَس تام۔ کینٛہہ لیڈیٖزو اوس سوال کوٚرمُت زِ ڈیٚلؤری پَتہٕ گٔیہِ 6 رٮ۪تھ تہِ وٕنہِ چھِنہٕ اَسہِ ماہوٲری گژھان کِہیٖنۍ تہٕ بہٕ وَنہٕ تۄہہِ نُسخہٕ۔ وۄنۍ گوٚو یِمَن تہِ ماہوٲری آسہِ بنٛد گژھان، تِہِنٛدِ باپَتھ چھُ یہِ نُسخہٕ مُفیٖد، چاہے تِم ڈیٚلؤری پیشَنٹ آسَن یا تِم اَن میریٖڈ لٔڑکی آسَن۔ اچانک تہٕ ہنٛگہٕ منٛگَے ماہوٲری بنٛد گژھٕنۍ چھِ سٮ۪ٹھٕے تکلیٖف دہ آسان، اَمہِ سۭتۍ چھِ پھۄکھ کھسان تہٕ بیٚیہِ چھُ اَتھَن کھۄرَن تہٕ سٲرسٕے جِسمَس نار ہٮ۪کان نیٖرِتھ۔ تۄہہِ چھِ 1 تولہٕ گوکھرو پوڈَر تہٕ 1 تولہٕ کالا تیٖل نیُن۔ گوکھرو اگر تۄہہِ ثوبوٗتٕے میلہِ تہٕ تُہۍ ہیٚکِو سُہ گَرِ تہِ پیٖسِتھ۔ 1 پاو آب چھُ نیُن سۭتی تہٕ تَتھ منٛز چھُ یہِ بویِل کَرُن تہٕ پَتہٕ چھُ یہِ تھاوُن چھٲنِتھ أکِس بٲتلہِ ہِنٛدِ منٛز۔ صُبحن 2 چمچہٕ، شامَن 2 چمچہٕ چھُ روزانہٕ اَمیُک چیٚنۍ تہٕ اِنشاء اللہ الرحمن واتہِ تۄہہِ فٲیدٕ۔ وۄنۍ کَرو گۄڈٕ ریسِپی مُتعلِق کَتھ۔ تایہِ منٛز ترٛوو مےٚ تیٖل تہٕ تیٖل گرم گٔژھِتھ ترٛوو مےٚ اَتھ منٛز 1 چمچہٕ اجوایِن تہٕ 1 چمچہٕ زیُر تہٕ پٮ۪ٹھَے کوٚرمَس گَنٛڈٕ تہِ ایڈ تہٕ وۄنۍ چھَس بہٕ یہِ گَنٛڈٕ کَران فرٛاے۔ فرٛایِنٛگ دوران چھِ مےٚ اَتھ سۭتۍ کینٛہہ مصالہٕ تہِ ایڈ کَرٕنۍ۔ گۄڈٕنٮ۪تھ ترٛاوٕ بہٕ اَتھ لیٚدٕر تہٕ مرژٕوانٛگُن تہٕ کَرَن تھوڑا سا فرٛاے تہٕ اَمہِ پَتہٕ چھِ مےٚ اَتھ منٛز ثوبوٗت مصالہٕ تہِ ایڈ کَرٕنۍ۔ تیز پَتہٕ اَکھ، دالچیٖن قلم اَکھ، سبٕز ٲلہٕ زٕ، بَجہِ ٲلہٕ زٕ، رۄنٛگ زٕ کٔرۍ مےٚ اَتھ منٛز ایڈ تہٕ یہِ کَرَن بہٕ اَصٕل پٲٹھۍ فرٛاے۔ تہٕ فرٛاے کَرنہٕ پَتہٕ کٔرۍ مےٚ اَتھ منٛز 2 چمچہٕ زامُت دۄد ایڈ تہٕ اَتھ زامُت دۄدَس چھِ مےٚ اَصٕل پٲٹھۍ کھَلَن دِنۍ تہٕ یہِ مِکسچَر چھُ مےٚ اَصٕل پٲٹھۍ تیار کَرُن تہٕ یہِ چھِ پاچَن ہِنٛدِ خٲطرٕ بَگارٕ۔ تۄہہِ آسہِ پَتہ زِ أزیُک تام یِمو ویٖورو میٛانہِ ویٖڈیو آسَن وٕچھمَژٕ مُسلسل تہٕ تِمَن چھِ پَتہ زِ مےٚ چھِ پَتھ کُن ترٛےٚ ریسِپی پاچَن ہِنٛز تۄہہِ سۭتۍ شِیَر کٔرمٕژ تہٕ آز کٔر مےٚ اَکھ بیٛاکھ ڈِفرَنٛٹ ریسِپی تۄہہِ سۭتۍ شِیَر۔ اِنشاء اللہ الرحمن آیِندٕ کَرو بیٚیہِ تہِ اَمہِ علاوٕ کینٛہہ مُختٔلِف ریسِپی پاچَن ہِنٛز تۄہہِ سۭتۍ شِیَر۔ تہٕ یَتھ اوس مرژٕوانٛگُن مےٚ باسان کَم پَہَن تہٕ وۄنۍ کوٚر مےٚ اَتھ بیٚیہِ مرژٕوانٛگَن رَژھا ایڈ تہٕ اَمہِ پَتہٕ کَرَن بہٕ بیٚیہِ اَصٕل پٲٹھۍ یہِ فرٛاے۔ تہٕ یِتھ کٔنۍ تہِ چھِ پاچہِ سٮ۪ٹھٕے مَزٕدار گژھان۔ تہٕ بیٚیہِ وَنہٕ بہٕ تۄہہِ یہِ کَتھ تہِ زِ رایِس کُکرَس منٛز چھِ پاچہِ بِلکُل دٔستی سٮ۪نان تہٕ بیٚیہِ چھِ واریاہ اَصٕل پٲٹھۍ سٮ۪نان، تِکیٛازِ یِمَن چھِ دَمہٕ ہَن تہِ لَگان۔ تہٕ وٕچھتو تُہۍ، ماشاء اللہ، ماشاء اللہ، یَپٲرۍ چھِ پاچہِ سیٚنیمژٕ تہٕ وۄنۍ ترٛوو مےٚ یہِ بَگارُک مِکسچَر یِمَن پاچَن منٛز تہٕ اَتھ دِمہٕ بہٕ کھَلَن، یہِ کَرَن بہٕ اَصٕل پٲٹھۍ اَتھ سۭتۍ مِکٕس تہٕ اَمہِ پَتہٕ تھاوٕ بہٕ اَتھ ڈَکنہٕ دِتھ۔ ڈَکنہٕ دِنہٕ پَتہٕ دِمہٕ بہٕ اَتھ تقریٖباً 5-7 مِنٹَن بیٚیہِ دَم تہٕ وٕچھتو تُہۍ پاچہِ کِژھ سٕپیشَل بَنَن۔ تقریٖباً 7 مِنٹہِ پَتہٕ وٕچھتو تُہۍ پاچہِ کیٛاہ چھِ بِلکُل تیار گٔمژٕ۔ اگر تۄہہِ باسان پاچہِ چھِ دَرِ پَہَن روزمٕژ، تیٚلہِ ہٮ۪کو أسۍ 10-15 مِنٹَن تہِ اَتھ بَگار ترٛاونہٕ پَتہٕ پاکھ دِتھ۔ پاچہِ کَرو ہنا ٹھنٛڈٕ تہٕ کَرو بَتہٕ کھٮ۪نٕچ تہِ تیٲری۔ ییٚتٮ۪ن کَرٕ بہٕ تۄہہِ اَکھ رِکوٮ۪سٹ، اگر تۄہہِ ویٖڈیو ٹارِ آسہِ کھَسان تہٕ ویٖڈیو ٲسۍزیو لایِک کَران تہٕ پنٛنٮ۪ن سٲتھیَن سۭتۍ ٲسۍزیو شِیَر تہِ کَران۔ بسم اللہ کٔرِتھ شوٗر مےٚ یہِ سِنۍ یَتھ بانَس منٛز۔ ماشاء اللہ، ماشاء اللہ، وٕچھتو وۄنۍ یہِ پاچہِ سیُن کیُتھ سٕپیشَل چھُ گوٚمُت۔ پاچَن چھِ مےٚ منٛزٕ زٕ زٕ حِصہٕ کٔرۍمٕتۍ، اَمہِ سۭتۍ چھِ یہِ وَس سٲرٕے نیران اَتھ رَسَس منٛز۔ ییٚمِس تہِ کیلشَمٕچ کٔمی آسہِ، تٔمِس خٲطرٕ چھِ پاچہِ سٮ۪ٹھٕے مُفیٖد آسان۔ وۄنۍ گوٚو، یوٗرِک ایسِڈ، کولیسٹرال تہٕ فیٹی لِور والٮ۪ن باپتھ چھَنہٕ یِم پاچہِ مُفیٖد کینٛہہ، بلکہِ چھِ مُضِر صحت۔ وۄنۍ کَرو بسم اللہ تہٕ پاچَن کَرو ٹیسٹ۔ ییٚتٮ۪ن کَرٕ بہٕ تۄہہِ بیٚیہِ رِکوٮ۪سٹ زِ اگر نہٕ تۄہہِ وٕنیُک تام یوٗٹیوٗب چَنَل چھِ سَبسکرایب کٔرمٕژ تہٕ چَنَل کٔرۍزیو سَبسکرایب۔ تہٕ اگر نہٕ تۄہہِ پیج چھِ فالو کوٚرمُت تہٕ سون فیس بُک پیج کٔرۍزیو فالو، تاکہِ یِنہٕ واجنٮ۪ن دِلچسپ ویٖڈیوَن ہٕنٛز نوٹِفِکیشَن آسہِ تۄہہِ تامَتھ بر وقت واتان۔ یَپٲرۍ کِنٮ۪تھ چھِو تُہۍ وٕچھان زِ پاچَن کوٚر مےٚ ٹیسٹ۔ ماشاء اللہ، ماشاء اللہ، پاچہِ چھِ سٮ۪ٹھٕے مَزٕدار گٔمژٕ۔ پاچہِ یِتھ کٔنۍ تہِ رَنوکھ، تِتھ کٔنۍ چھِ پاچہِ مَزٕدار گژھان۔ تہٕ میانہِ چینلہِ پٮ۪ٹھ چھِ پاچَن ہٕنٛز اَکھ یَکھٕنۍ ریسپی تہِ شیئر مےٚ کٔرمٕژ تۄہہِ سۭتۍ۔ یِمَن دِلچسپی آسہِ، تِم ہٮ۪کَن سُہ ویٖڈیو تہِ وٕچھِتھ۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ نٔو ڈٲلِتھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔